دم مارو دم، جوٚم وٲتی ہم، بولو صبح شام، ییٚتہِ حظ أسۍ چمو دام۔ مگر بہٕ چھُس وَنان، اما یہِ کوٚت گوٚو کھوٚر؟ أتۍ کیٛاہ باسیو أمِس مٲلۍ سُنٛد پھیران تہٕ پھیران، بہٕ دِمَے نظر، یہِ کوٚت گوٚو۔ مگر کیٛاہ دٔلیٖل؟ اَدٕ کیٛاہ؟ مےٚ یہِ بابہٕ پھیران۔ سُہ آو مےٚ خوابہٕ مٔنٛزۍ۔ کیٛاہ ووٚننی؟ دوٚپُن، بہٕ ترٛاوٕ ہسا یِمن پنجابین منٛز۔ ہتا سُہ حظ چھُ تَتہِ نوکری کران زَنہٕ۔ تو تِمو ٲسۍ شرٛاکن دِوان پھَش، مےٚ ووٚن خوابہٕ مٔنٛزۍ، مےٚ ووٚن خوابہٕ مٔنٛزۍ۔ تِم سنبھالن تٔمِس کھاتہٕ واتہٕ، گوٚو۔ کیٛاہ کھاتہٕ تِم سنبھالنس؟ تِم کیٛاہ شرٛاکن کیٛاہ کرن؟ اَدٕ اورٕ کوٚت گژھِ؟ بہٕ ییٚتی چھُس وۄنۍ۔ مےٚ حظ چھُ کمرٕ کوٚڑمُت، مےٚ چھُ کوٚڑمُت کمرٕ، وۄتھ لگے وۄتھ کھس۔ کمرٕ کوٚڑتھو کمرٕ؟ اَوا، مےٚ پَکھ ژٕ کمرس منٛز، اَسہِ چھُ مشورٕ کرُن۔ پَکھ، پَکھ۔ نہ، چلاو، چلاو، مےٚ کَتہِ چھے تَگان؟ وَلہٕ لگے وَلہٕ۔ نہ، وَدُن چھُ آسان ہیوٚن، ژےٚ ووٚنُے نا مےٚ نا۔ نہ، سُہ ہا واتہِ کٲلۍ کٮ۪تھ، سُہ آسہِ برونٛٹھ کیٛاہ بہٕ گژھِ نا آسُن سُے ووتمُت گرٕ۔ پھیران چھُم نا پھیران۔ آ، پھیرِ نا، یہِ چھُ مولے چھُے۔ سُے نا مول چھُ، اَوَے چھُ پھیران۔ کٲشُر جوٚم یُن، پَتہٕ نہٕ ییٚتہِ سامان تُلُن، یہِ چھُ وَندَے۔ اَوا۔ کیٛاہ؟ مےٚ کیُتھ تہٕ تُلزِ۔ یوٚتام نہٕ سٲنۍ گٲڑۍ چمکہِ، دوٗری گژھِ باسُن لُکَن یِم آے جیٚمہِ پٮ۪ٹھ واپس۔ چھُنہ نتہٕ دَپہِ کانٛہہ، ہے، ٹنلہِ گلہِ پٮ۪ٹھ آے، مانہِ نہٕ۔ لیکھ، لیکھ۔ لیکھ نمبر 1، کوریا کملہٕ۔ تو کوریا کملہٕ کتھ؟ تتہِ وۄنۍ گرم چھُ، گرم چھُ۔ یوٚتام نہٕ کٲشرِ گاڑِ چھتس پٮ۪ٹھ کوریا کمل آسہِ، توٚتام چھَنہٕ سۄ تیٚلہِ جیٚمہِ ٲسمٕژ۔ کوریا کمل چھےٚ ضروٗری۔ آ، چیٖن گٔژھتن۔ نہ، گرم اوس نہ وۄنۍ، توے اوس کوریا کملے گٔے ضروٗری۔ لیکھ کوریا کمل۔ نمبر 2۔ 14۔ کوریا کمل۔ 14 کتھ کِژھ تُجتھ؟ ہتو ہُمن دیدی ہٕنٛدٮ۪ن، ہُمن انکلنٮ۪ن، ہُمن آنٹی ہٕنٛدٮ۪ن، سارنٕے گژھِ کملہ کملہ۔ ہتکھ نا گژھِ گژھُن۔ ہتکھ گژھِ گژھُن۔ گویا کوریا کملہٕ۔ برفی۔ وٕچھو، یہِ چھُ ضروٗری۔ اہن۔ اگر نہٕ یورٕ برفی تارو، تیٚلہِ چھُنہٕ یِم چھِنہٕ ماننٕے تۄہہِ آیوٕ کُنہِ۔ تیٚلہِ چھُنہٕ باسنٕے۔ یِم چھِنہٕ ماننٕے یِم ٲسۍ جیٚمۍ۔ لیکھ برفی، برفی۔ برفی ڈبہٕ کھٔژٕو لگ بگ۔ مےٚ باسان، ییٚمہِ حساب رِشتہٕ چھُ، تَمہِ حساب تھاو مےٚ باسان ستھ ڈبہٕ، ٲٹھ ڈبہٕ۔ تو 90، کیٛاہ ستھ ڈبہٕ؟ ہاے مانی۔ لیکھ 90 ڈبہٕ۔ 90 ڈبہٕ برفی۔ سوٚت، سوٚت، سوٚت۔ کتھ کر۔ سوٚت۔ اصلی چھُنہٕ سُے اَسہِ دوا، یہِ گوٚو ترٛیٚیمِس نمبرس پٮ۪ٹھ۔ سوٚت۔ سرمُلی سوٚتُو۔ آ۔ کیٛازِ سرمُلیُک سوٚت گوٚو کٲشرٮ۪ن دوا۔ گوٚوا؟ اوا۔ گوٚو یہِ۔ بیٚیہِ اوس مےٚ انکل کٔرِتھ چیٖز اکھ۔ کیٛاہ؟ دوستس خٲطرٕ اوس، کیٛاہ؟ دوستس خٲطرٕ ہُہ۔ کیٛاہ؟ ہتا بیٚیہِ۔ تو سُہ حظ چھُ مےٚ دوستس خٲطرٕ۔ بہٕ چھُس چٮ۪وان۔ تو بہٕ تو سُہ ژےٚ چھُ باسان بہٕ چَمہٕ۔ نہ، اگر چٮ۪وان چھُکھ تیٚلہِ لگاوو راتس پارٹی۔ ییٚتہِ کُس چھُ وۄنۍ؟ مول چھُ یوٗرۍ۔ تیٚلہِ لگاوو پارٹی۔ ہتا۔ ڈسکو کرو راتس۔ وۄنۍ باورٕ، وۄنۍ باورٕ، تا باوَس چھِ گِنٛدان۔ لیکھ، لیکھ زٕ بوتلہٕ۔ یو کاز تَمہِ پتہٕ بہٕ حظ چھُس کوکا کولا بوتلہِ سۭتۍ ڈلان۔ لیکھ تِم تہِ زٕ بوتلہٕ۔ ژوٗرمِس نمبرس پٮ۪ٹھ۔ ژوٗرمِس نمبرس پٮ۪ٹھ۔ یہِ ہتو لیٚدٕر چھِنہ تارٕنۍ۔ مسالہٕ، تار، تار۔ مسالہٕ چھُنہ تارُن۔ تار۔ نتہٕ تَتہِ مےٚ یُس پنٕنۍ کمپنی، مگر کٲشِرۍ تارن وُنہِ تہِ یورے۔ یورے، یورے۔ چلو۔ لیکھ۔ لیٚدٕر، بٲدیان تہٕ پھیٚکھ۔ پوٗنٛژمِس نمبرس پٮ۪ٹھ لیکھو۔ اکھ چیٖز چھُے پیوان فرق۔ نُن چاے۔ نُن چاے چھِ ییٚتہِ دَپان کلاس۔ نُن بیگٕے نِمو، چاے بیگ۔ اوا۔ اوا۔ چاے۔ چاے بیگ۔ 58 کِلوٗ۔ 58 کِلوٗ۔ تو یتھے واریاہ، واریاہ رقم کھسہِ۔ نہ، پونٛسے چھِ۔ چلس ترٛٲے نا وۄنۍ یِمو۔ ژٕ چھُکھ وَنان۔ چھِنو خریٖدارو۔ أتی چھُنہ مےٚ شک گژھان، ژےٚ کوٚنتھن میون مول۔ کُنُم ناو، کِرایس دیُتُم۔ کِرایس ہا؟ کِرایس۔ تِمن نہ، تٔمِس ٲس نہٕ کِرایی۔ اوا، اَدٕ ٹھیٖک، اَدٕ مےٚ وَنہِ یا گۄڈَے۔ اَدٕ تی آس مانان، ژٕ نَے چھُکھ نہٕ ماننٕے۔ ٹھیٖک چھُ۔ شیٚیمِس نمبرس پٮ۪ٹھ کیٛاہ بہٕ تارو؟ رازما۔ یورٕ گوٚو رازما، رازما۔ رازما چھُ تورے تران۔ ییٚتہِ وَن ژٕ تارُن لایق کیٛاہ؟ ییٚتہِ کیٛاہ چھُ بیٚیہِ تارُن لایق؟ نہ، تَلہ اَتہِ پٮ۪ٹھ ما آسہِ بیٚیہِ کینٛہہ؟ سُہ وٕچھو پَتہٕ۔ پَتہٕ۔ یادٕے روزِ، سُہ چھُ پٮ۪وان پَتہٕ تٔتھی یاد، ییٚلہِ کُنہِ چیٖزَس کُن نظر پیٚیہِ۔ یہِ پَکناوو سۭتۍ کاپی۔ یہِ وَرٕ پَکناو سۭتۍ۔ کاپی کوٚت پَکناوَکھ بیٚیہِ؟ پَکناو، پَکناو۔ یہِ پَکناو وَرُق ژٕ سۭتۍ۔ نیر وا۔ بسم اللہ کٔرِتھ۔ پَکھ۔ بسم اللہ۔ تَمہِ کَلہ گۄڈٕ گژھو ویو مال، ویو مال۔ أسۍ گژھو ویو مال، مےٚ ہا روٗد یہِ پانَس اَمار أنٛدٕرۍ کِنۍ۔ بہٕ وٕچھِ ہا یہِ ویو مال۔ سُہ کیٛاہ گوٚو ویو مال؟ سُہ تَتھ چھا ناو واو کینٛہہ؟ اَدٕ دَپان ہے، تَتہِ چھُ زبردست خبر، دَپان کٲشِرۍ چھِ توٗرۍ گژھان تہٕ أسۍ تہِ گژھو۔ مےٚ حظ چھُ یہِ شوق أنٛدٕرۍ کِنۍ۔ ہاو۔ تَتہِ دِمو نظرا ہوٚتہِ، پَتہٕ پھیرو أسۍ مارکیٹَن وارکیٹَن۔ اَدٕ ٹھیٖک چھُ، پَکھ تہِ۔ گوٚبرا کھَس۔ یہِ نہ یہِ، یہِ نہ یہِ، کھَس تہِ۔ تو بھائی سیدیاس۔ تھپھ، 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 بس۔ تھپھ ہو، تھپھ ییٚتہِ۔ یِتھ کٔنۍ مہ کھس پٔنٛزۍ سٕنٛدۍ پٲٹھۍ، یِمو رَٹن وۄنۍ، یِمو کَڑن ییٚتی پٮ۪ٹھ نٮ۪بر، ہُتہِ چھِ ییٚتہِ کٲشِرۍ آسان باورا۔ یہِ نہ یہِ، یہِ نہ یہِ، یہِ نہ یہِ کینٛہہ گژھِ۔ یَتھ ناو گژھِ نہٕ کینٛہہ، سانہِ سۭتۍ کیٛاہ بہٕ گژھِ ییٚتہِ خراب مےٚ باسان۔ نا گوٚبرا، شانہٕ شوکت وٕچھ۔ تو اینکل کرے اکھ کتھ، لایٹ آیہِ دزان لایٹ۔ دزان نہ چھِ کٔشیٖرِ ہٕنٛز لایٹہٕ واتان یوٗرۍ باورا، تَتہِ کیٛاہ ہوو یِمو ژونٛگ؟ یہِ حظ ژےٚ ہیوٗ۔ ژےٚ ہیوٗ، کرٛہُن نا کرٛہُن۔ یِمے پَلو لاگہٕ ہا بہٕ تہِ۔ اَہَن تہٕ یہِ آسی کم سے کم 8000۔ تالہٕ اَنَے بہٕ گرِ پٹرِ پٮ۪ٹھ۔ أسۍ آیہِ یور وٕچھنہِ یوت۔ ییٚتہِ وٕچھُے ہوت ژٕ۔ نو لاگو کیٛاہ؟ یزارو۔ وَلہٕ گوٚبریا۔ کھیٛاونایَکھ نہٕ کِہیٖنۍ۔ نو ژھۄپہٕ کر ژٕ، کیٛاہ وَنان چھُکھ؟ چانہِ خٲطرٕ کوٚر مےٚ سُہ چیٖز آرڈر۔ بیٚہہ ژٕ، یوٗرۍ واتہِ، یوٗرۍ واتہِ، یوٗرۍ واتہِ۔ کٔمۍ سُنٛد ہیوٗ؟ ہتو پاپھ ہاو آسہِ پکان، ووٚنمی نا۔ یہِ آے نا صُبحٲے 6 لَچھ آے نا، تِمو ترٛٲے نا 6 لَچھ تَتہِ، دوٚپُکھ، "کٔرِو حالا تُہۍ اینجایمنٹا وینجایمنٹا" تہٕ تِم کِتھ پونٛسہٕ وٲتی ژےٚ؟ ٹوٹھٕے آو۔ دوٚپُکھ، "أسۍ کھولہون یہِ، یِتھ کٔنۍ ہٮ۪کو نہٕ گۄڈَے أسۍ فُل پیمٮ۪نٛٹ ترٛٲیِتھ کینٛہہ۔" تِم کھولن تٔمِس۔ اگر ٹھیٖک درٛاو نا أنٛدرٕ، دوٚپُن، "أسۍ ترٛاوو باقٕے پونٛسہٕ پَتہٕ۔" دوٚپ، سۄ کیٛاہ مِشیٖن ٲسا تہٕ تٔمِس کھولہِ ہا نہٕ؟ نہ، وۄنۍ چھَس نا أنٛدرٕ دِنۍ نظر، بکوچ وکوچ چھَسا ٹھیٖک، باقٕے چیٖز۔ اَتہ نہ، بہٕ چھُس نا، بِہٲرۍ کَلہٕ، بہٕ ترٛاوَتھ وُنہِ ییٚتی، بہٕ ژَلَے ییٚتہِ پٮ۪ٹھ کُنُے زوٚن۔ منٛدچھاوان چھُکھ أکِس بیٚیِس ٹھی، بہٕ دَپان، زَنان کَرَے بہٕ یورٕ گٔژھتھٕے۔ زَنان کَریمو؟ اَوا۔ بیٚیہِ دِمَے نہٕ 10 رۄپیَن کینٛہہ، بیٚیہِ دِمَے 20 رۄپیَن۔ 20 رۄپیَن؟ 50 رۄپیَن ۂتیُن۔ چٲنی درٕگۍ۔ مگر مےٚ چھُنہ پاپہٕ کٔرِتھ پھیران۔ اچھا، ووٚنمُے نہ، تھپھ نہ، بہٕ نہ کھیٛاوناوَتھ کِہیٖنۍ۔ کھٮ۪مو نہ، کھٮ۪مو، کھٮ۪مو۔ سُہ واتہِ گرٕ واتہِ۔ سُہ واتہِ گرَے، سُہ واتی گرَے۔ ٹھیٖک چھُ۔ نہ، عبدالغنیَن چھُ تَمہِ دۄہ کیٛاہ تام موٚکرُے کھیوٚمُت، یہِ بَلاے چھِ زامٕژ۔ ہَتہٕ اورَے یِن آرڈر ہٮ۪تھ، یورَے کوٚت چھُ لارُن؟ ہَتہٕ ژٕ کیٛاہ پٲٹھۍ باورٕ؟ کیٛاہ حظ یہِ، کیٛاہ حظ یہِ؟ یورَے کوٚت چھُ گژھُن اوٗرۍ؟ یِم یِن نا یوٗرۍ۔ تو بۄچھِ لَے نا بۄچھِ، یِم نا، یِم چھِ کَران لیٹ۔ بۄچھِ لَے، باورٕ چھُ گوٚمُت ییٚتہِ، منٛدچھاے ہوٚتہِ چھُ ییٚتہِ، ییٚتہِ چھُ باسان ییٚتہِ چھِ کٲشرُے ہوت۔ ہَتہٕ مٔکرِ، ہَتہٕ مٔکرِ، ہَتہٕ ہُمو چھِ وٕچھان، ہَتہٕ پیٚیہِ کاسٹمر، ہَتہٕ ہُمو چھِ وٕچھان، ہَتہٕ۔ تو یہِ کِتھ پٲٹھۍ چھِ یہِ تیٚلہِ چَلان؟ اہن کاسٹمر، یہِ کیٛاہ دِژٕے نا پایِپ اورَے؟ یہِ چھُنا باغہٕ پایِپ، دِیِو دٲرِتھ أتھۍ منٛز۔ یہِ کیٛاہ؟ ہَتہٕ باورا، یہِ کیٛاہ یِتھ کٔنۍ چھِ ترٛاوٕنۍ؟ ییٚتہِ نے تَگی۔ ژےٚ سٹایلہٕ پٲٹھۍ چھِ اہن باورا، یُتُے یے چھُ ییٚتہِ، ییٚتہِ چھُ کٲشرُے یوت ژۄپٲرۍ چٲنی درٕے۔ ییٚتہِ وٕچھکھ ژٕ شاپِنٛگ کیٛاہ چھُ کران کٲشِرۍ۔ تو مگر ٹِنکل کَرِ مَزٕ۔ ٹِنکل کَرِ کھولہِ کھولہِ۔ یہِ آو؟ اما کیٛاہ چھُکھ ترٛوومُت؟ ہتا یہِ مکاے ژوٚٹ، یہِ مکاے ژوٚٹ۔ یہِ مکاے ژوٚٹ، مگر مکٲے چھِ یِمن گٔمٕژ پِشِنۍ یَتھ مٔشتھٕے، یِمو چھِ ترٛٲومٕژ اَتھ ثوبوٗتٕے مکٲے۔ تو یِمن وَن، دَپُس یَتھ چھو مکٲے یِتھَے پٲٹھۍ تھوٚمُت ثوبوٗتٕے۔ یہِ حظ چھُ پیٖزا، یہِ حظ چھُ پیٖزا اَکہِ قٕسمُک، مکاے پیٖزا وَنان یَتھ۔ یہِ گوٚو پیٖزا۔ یہِ گوٚو مکاے پیٖزا، کھےٚ ژٕ۔ گوٚبرا مۄکلو تھو۔ تھوٚو مَزٕ، تھوٚو مَزٕ۔ زَنہٕ گٔے موٗش شَل، وۄتھ تھوٚد لَگیو۔ نیر وۄنۍ، دِم، نیر وۄنۍ۔ مگر اَکُے غم چھُم۔ کیٛاہ ہو؟ پاپہٕ کھَرُن غم چھُم أنٛدرٕ۔ او، بہٕ ترٛاوَتھ ییٚتی یو۔ بہٕ نہ یِمَے، بہٕ ترٛاوَتھ ییٚتی چٲنی درٕے۔ مےٚ نہ زانٮ۪کھ نہٕ۔ ژےٚ دوٚپُتھ گَرِ، دوٚپُتھ بہٕ کَرناوَتھ شاپِنٛگ۔ ژٕ نہ چھُکھ کَرناونٕے کینٛہہ۔ شاپِنٛگ کَتہِ کَرو أسۍ ییٚتہِ؟ شاپِنٛگ کَرو أسۍ بدل جایہِ۔ ییٚتہِ کَتہِ بَننی تِم چیٖز یِم اَسہِ ضوٚرَتھ چھِ؟ پَکھ تیٚلہِ۔ وۄتھ۔ وۄتھ۔ گوٚبریو، وۄنۍ رُتُے سوٚت ووٚت پَرٕ، سُہ تُلو وَتی۔ سوٚت مِٹھٲے پَرٕ، وِٹھٲے۔ پَرٕ۔ اَوا۔ پَکنٲے سا ٹٲرَن پٮ۪ٹھ۔ تۄہہِ ہَسا گژھن ٹٲر خراب، یہِ ہاے 3200 باورا۔ پَکھ پَکھ۔ کویہِ کملا زَنہٕ درٛٲمٕتۍ ڈیرَس۔ اَتھ وۄنۍ ڈیرسٕے چھِ۔ پَکھ، پَکھ۔ ہَتو یہِ موچے۔ اوہ۔ مگر اَکھ چیٖز وَنَے، خٲری کٔرٕتھ یہِ ویو مالَس منٛز، تَتہِ آسن کٲشِرۍ ژھٕنان تھۄکہٕ۔ تو خٲری کیٛاہ کَرو؟ اوہ۔ آہا، چاے کیٛاہ چھُ مُشُک؟ چاے کیٛاہ چھُ؟ لیٚدرِ کیٛاہ چھُ؟ مگر مےٚ باسے اَصٕل دِژٕن، ہہ؟ نہ، دی ہا نہ، دی ہا مےٚ تُلُے رازما بیول تہِ ہیوٚتُے مےٚ اَتی۔ اَصٕل پاو کوٚر، کھنٛڈ۔ اَصٕل کوٚر، مےٚ دوٚپ تَتھ ریٚلہِ ژھٕنو یورٕ گٔژھِتھ۔ دَپان یورُک یہِ رازما چھُ آسان خطرناک۔ نہ، رازما چھَنہ اَصلی رازما۔ 150 دیُتُن، ترٛکَن گژھِ نَس ییٚتہِ نظر، 150 کیٛاہ پیوٗنٛت دیُتُن؟ وۄنۍ روٗدُم اَکُے تَماہ۔ کیٛاہ؟ یِہوٚے پاپہٕ کھٔرِن۔ پاپہٕ کھٔرِن روٗدُم ہتا أنٛدرۍ کِنۍ تِمَن تَماہ۔ کیٛاہ بہٕ کَرٕ وۄنۍ فون، بہٕ دَپَکھ دِیہُس گولہٕ دٲرِتھ، مۄکلٲیہُن پاپہٕ کھورُے۔ ژےٚ ووٚنُے نا مےٚ واتہِ ہا گرٕ واتہِ نہ پَتہٕ کوٚت؟ یہِ شٲہی چھُس اِنسان ژےٚ کَرناوان، ژےٚ چھُے نہٕ توتہِ نوٚنُے۔ بہٕ یوت چھُس نا، مےٚ یوت کَرناوُن نا شٲہی۔ یہِ دِ نظر، یَتھ منٛز اَنے مےٚ تِم اَجہِ دارِ پَجہِ دارِ شُرٮ۪ن، مےٚ دوٚپ، شُرٮ۪ن ژےٚ چھے پَیی۔ نہ، ژےٚ نے شُرۍ چھِ اَنکَل کھریا۔ ہُمن چھُنہٕ باقین لُکن، وۄنۍ چھُنہٕ یِوان اورٕ یورٕ آو کانٛہہ۔ مِٹھایہِ لِفافا تُلِم، اَتہِ تُلِم تِم ہُم مِٹھایہِ گۄژٕ۔ کیٛاہ ہمساے گٔری چھِنہ کٔشیٖرِ منٛز چھُنہٕ ماننٕے توٚتام کانٛہہ، یہِ اوس جیٚمہِ، یہِ اوس ہوٚتہِ۔ وۄنۍ اگر نہٕ نِمو، دَپہِ ہے شِکَس لَد، مِٹھایہِ پھوٚل اوٚنُن نہٕ تورٕ، کانٛہہ چیٖز اوٚنُن نہٕ تورٕ۔ اس لیے چھُ پٮ۪وان، ژےٚ چھے پَیی، ہتا لُکہٕ پام، بہٕ چھُسے کھوژان۔ بہٕ چھُس عزت دار اِنسان، تُہٕنٛدی۔ اَصٕل، مگر اَکھ عزت دار۔ اَکھ ژٕ چھُکھ خٲلی لُکن ہٕنٛز بَلاے لَگان۔ وٕچھ تو نہ، لُکن ہُنٛد گژھِ آسُن۔ اِنسان یوٗتاہ لُکن واتہِ، تیوٗت چھُ تٔمِس پروردگار واتان۔ دوٚپمَے، ییٚتہِ چھِ چیٖز زٕ ترٛےٚ، یِمن چھُ بوٚڑ بوٚڑ اِنوٲٹر، بیٚیہِ بیٹری زٕ ہٮ۪تھ، نہ ہٮ۪کو ژوٗرِ۔ یِمن نہ ہٮ۪کو ژوٗر کٔرِتھ۔ یہِ چھُ مےٚ نیترٕچ کَتھ چلان۔ ژٕ ما چھُکھ بیکل؟ وٕچھ مارنایَکھ کیٛاہ، ژٕ کیٛاہ پٲٹھۍ کرنایَکھ کھٔجوٗر؟ بہٕ ترٛاوَے آرام حالہ، ہاں؟ وۄتھ ترٛاو آرام۔ سُلی وۄتھ، صُبحس نیرو، أسۍ کرو مُلاقات۔ وۄنۍ کرے، اَکہِ لَٹہِ کرے مۄنہِ اَکھ کرے۔ لوٚگ یہِ ٹِنکلس، مگر آمُت چھُے مَس آز۔ یہِ نو، اَتھ دیٛاونو مےٚ باورٕ، اَتھ دیٛاونو مےٚ چندی گڑھ صابن چٲٹۍ۔ تُل، بہٕ کرے آرام، بہٕ کرے نیر۔ آرام۔ بہٕ شۄنٛگہٕ ییٚتھۍ سامانَس پٮ۪ٹھ، ژوٗرَن پٮ۪ٹھ کیٛاہ بھروسہٕ؟ ژٔلے اَٹیچی ہٮ۪تھ۔